مُنٲسِب رِشتہٕ فرمووُکھ۔ ییٚلہِ کورِ ہٕنٛدِ خٲطرٕ آسی دیٖندار لڑکہٕ میلان، دیٖندار لڑکہٕ سٕنٛدِ خٲطرٕ آسی دیٖندار کوٗر میلان، فوری طور ٲسۍ زِ نکاح کران، نکاح کرنس منٛز ٲسۍ زِ جلدی کران۔ یِہے چھِ نصیحت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ تۄہہِ پرٛژھو بہٕ، تۄہہِ پننٮ۪ن عزیٖز محترمن، ییٚتہِ چھا نکاح کرنس منٛز جلدی گژھان؟ کورِ خٲطرٕ مُنٲسِب رِشتہٕ یِوان، مول دِوان تیٚلہِ تہِ تول تول۔ مول دپان، مےٚ نیرن وٕنۍ کورِ ؤری ژور۔ لڑکہٕ سٕنٛدِ خٲطرٕ مُنٲسِب رِشتہٕ یِوان، مُنٲسِب کوٗر یِوان، مول دپان، بہٕ کرٕ أمِس 30 وُہرِس، بہٕ کرٕ أمِس 35 وُہرِس۔ نتیٖجہٕ چھُ نیران، لڑکہٕ چھُ عمرِ ہُنٛد اکھ طویٖل حصہٕ گُزاران، کوٗر چھُ عمرِ ہُنٛد اکھ طویٖل حصہٕ گُزاران۔ ییٚمہِ ساتہٕ نہٕ اتھ عمرِ ہٕنٛدِس حصس اندر یِمن نکاح چھُ سپدان کینٛہہ، ییٚمہِ ساتہٕ نہٕ عمرِ ہٕنٛدِس اتھ حصس منٛز یِمن یہِ رشتہٕ چھُ سپدان کینٛہہ، نتیٖجہٕ چھُ نیران، یِم چھِ بھٹکان صحیح وتہِ، یِم چھِ ڈیویٹ گژھان صحیح ٹریکس کُن، اور امیُک نتیٖجہٕ چھُ نیران، معاشرس منٛز چھِ انارکی پھٔہلان، بے حیٲیی پھٔہلان، بے شرمی پھٔہلان، بدکٲری پھٔہلان۔ تُہۍ وٕچھِو حال کیٛاہ چھُ یِم سانہِ معاشرُک۔ گٔژھِو سکوٗلن منٛز بے حیٲیی، گٔژھِو کالجن منٛز بے حیٲیی، أژِو پارکن منٛز بے حیٲیی، کھٔسِو گاڑٮ۪ن منٛز بے حیٲیی، پٔکِو سڑکن بے حیٲیی، نیٖرِو محلن منٛز بے حیٲیی۔ ژۄپٲرۍ چھُ بے حیٲیی، بے شرمی، بدکٲری نال ووٚنمُت۔ وجہ چھُ یِہوٚے، کورِ ہٕنٛدِ خٲطرٕ ووت مُنٲسِب رِشتہٕ برٛانٛدس پٮ۪ٹھ، مٲلۍ ٹھُکرو۔ لڑکہٕ سٕنٛدِ خٲطرٕ آو مُنٲسِب رِشتہٕ، مٲلۍ ٹھُکرو۔ مول دپان، بہٕ کرٕے نہٕ فی الحال نیٚچوِس، بہٕ کرٕے نہٕ فی الحال کورِ۔ ہے، رِشتہٕ ووتُے مُنٲسِب أمِس کورِ، کرُس سا نکاح۔ کیازِ نکاحٕچ چھے ترغیب دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚرے بیان، یا معشر الشباب، اے امت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج فإنه اغض للبصر واحصن للفرج۔ امت کیو نوجوانو، ییٚلہِ استطاعت لٔبِو، فوری طور کٔرِو نکاح۔ تۄہہِ چھِ پتہ نکاحٕچ برکت کیٛاہ چھِ؟ امہِ نکاحٕچ گۄڈنِچ برکت، فإنه اغض للبصر۔ یہِ نکاح کَرِوٕ تۄہہِ غضِ بصر عطا، یہِ کَرِوٕ چشمن تۄہہِ حفاظت، یہِ نکاح بچایہِ بد نظری نِش تۄہہِ۔ واحصن للفرج، یہِ نکاح کَرِ شرم گاہس تۄہہِ حفاظت، یہِ نکاح بچایہِ بدکٲری نِش تہِ تۄہہِ۔ یہِ فرموو رسول اکرم صلی اللہ علیہ وسلم۔ یہِ بچایہِ بد نظری نِش تہِ، یہِ نکاح بچایہِ بدکٲری نِش تہِ۔ مگر چھا نکاح کرنہٕ یِوان ییٚتہِ وقتس پٮ۪ٹھ؟ ییٚتہِ چھُنہٕ 40 ؤرین کورِ نکاحٕے کرنہٕ یِوان۔ ییٚتہِ چھُنہٕ 40 وُہرٮ۪ن لڑکن وُنہِ نکاحٕچ کتھے، تِم دپان، اسہِ نیرن وُنہِ ؤری ژور پانٛژھ۔ عرب معاشرس منٛز اوس تیٚلہِ تہِ تہٕ از تہِ، ییٚلہِ تتہِ لڑکہٕ چھُنا عمرِ واتان، بالغ گژھان، 18، 19 گژھان، پتہٕ ییٚلہِ نہٕ یہِ أکِس دۄن ؤرین رشتہٕ کرِ، أمِس چھُ وننہٕ یِوان، یہِ چھُ مسکیٖن۔ ییٚلہِ کوٗر چھِ بالغ گژھان، پیوبرٹی واتان، بلوغیتس واتان، یہِ کرِ نہٕ نکاح، أمِس چھُ وننہٕ یِوان، یہِ چھِ مسکیٖنہ۔ یہِ گوٚو مسکیٖن، یہِ گٔے مسکیٖنہ۔ تِمن اگر تُہۍ پرٛژھِو، یِمن کیٛازِ ونان مسکیٖن تہٕ مسکیٖنہ؟ دپان، یِمو لوٚب عمرِ ہُنٛد اکھ حصہٕ، مگر اللہ تعالیٰ ہن دیُتُکھ نہٕ نکاحُک توفیق، نکاحُک توفیق دیُتُکھ نہٕ اللہ تعالیٰ ہن۔ امت کیو نوجوانو، استطاعت لٔبِو، نکاح کٔرِو فوری طور۔ یہِ نکاح چھُ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد ٹوٹھ سُنت۔ النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ یِتھے پٲٹھۍ فرمووُکھ بیٚیِس حدیثس منٛز، پیغمبرن ہٕنٛدۍ چھِ ژور سُنت مشترک۔ تِمو منٛز فرمووُکھ اکھ سُنت، سٲری پیغمبر ٲسۍ باحیا، سٲری پیغمبر ٲسۍ عطر ملان، سٲری پیغمبر ٲسۍ مسواک کران، ساروٕے پیغمبرو کوٚر نکاح۔ اوے چھُ نکاح پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔